پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز جٲری کٲشرٮ۪ن ہٕنٛزِ تحریٖکِ آزٲدی دباونہٕ باپتھ چھِ بھارت پننِس ظٲلمانہٕ فوجی طاقتس سۭتۍ سۭتۍ تمام تر سامرٲجی حربہٕ تہِ استعمال کران۔ مودی حکوٗمتُک سٲدروار یس سامرٲجی اقدام چھُ سرینگرٕ کُل جمٲعتی حریت کانفرنسُک دفتر بھارتی تحقیقاتی ایجنسی NIA کہِ ذٔریعہٕ سیل کٔرِتھ بحقِ سرکار ضبط کرُن۔ بھارتی حکوٗمتُک یہِ اقدام ییٚتہِ قٲبلِ مذمت چھُ، تتہِ چھُ حریت کانفرنسُک دفتر ضبط کرنٕچہِ امہِ یش کاروٲیی سۭتۍ عیاں سپدان زِ مودی حکوٗمت چھِ کٲشرٮ۪ن ہٕنٛزِ تحریٖکِ آزٲدی ہٕنٛز علامت بنن واجنہِ عمارتہٕ نِش تہِ خوفزدٕ۔ حریت کانفرنسٕکۍ سرکردٕ رہنما چھِ گۄڈَے گرفتار کٔرِتھ دوٗر دراز بھارتی جیلن تہٕ عقوبت خانن منٛز یا تہِ قٲد کرنہٕ آمٕتۍ، نتہٕ گرن منٛز نظر بند کرنہٕ آمٕتۍ۔ آزٲدی پسند کٲشرٮ۪ن ٲس نہٕ گۄڈَے کُنہِ سیٲسی سرگرمی جٲری تھاونُک اجازت۔ حریت قائدینن ہٕنٛدۍ مکان تہٕ جائیداد ضبط کرنُک سلسلہٕ تہِ اوس بدستور جٲری۔ جماعت اسلامی چہِ عوٲمی فلاحی ادارن ہٕنٛز پراپرٹی تہٕ کٲشرٮ۪ن ہٕنٛزِ تحریٖکِ آزٲدی ہٕنٛدۍ امام سید علی گیلانی رحمتہ اللہ علیہ سُنٛد ذٲتی مکان NIA تہٕ ED ہِوٮ۪ن بھارتی تحقیقاتی ایجنسین ہٕنٛدِ ذٔریعہٕ ضبط کرنُک مُدعا تہٕ مقصد چھِ حریت پسند کٲشُر عوام خوفزدٕ کٔرِتھ حقِ خود ارادیت کہِ مطالبہٕ نِش دستبردار سپدن باپتھ مجبوٗر کرُن۔ مگر بھارتٕکۍ یِم یچھ سامرٲجی حربہٕ چھِ بذات خود بھارتٕچہِ رسوٲیی تہٕ کٲشرٮ۪ن ہٕنٛزِ تحریٖکِ آزٲدی پوچھر دِنٕکۍ سبب بنان۔ مودی حکوٗمت چھِ اکہِ طرفہٕ کٲشرٮ۪ن زور زبردستی مکانن تہٕ دُکانن پٮ۪ٹھ بھارتی جھنڈٕ کھالنس پٮ۪ٹھ مجبوٗر کٔرِتھ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ حالات نارمل تہٕ بھارتہٕ کِس حقس منٛز آسنُک پروپگنڈ کران۔ مگر دوٚیمہِ طرفہٕ چھِ مودی حکوٗمت کُل جمٲعتی حریت کانفرنسُک دفتر آسنہٕ نِش خوفزدٕ۔ کٲشرٮ۪ن ہٕنٛزِ تحریٖکِ آزٲدی ہٕنٛز علامت بنٲومژو عمارتن ہٕنٛزِ ضبطگی سۭتۍ ہیٚکہِ نہٕ بھارت کٲشرٮ۪ن ہٕنٛدِ دِلہٕ منٛز جذبِ آزٲدی ختم کٔرِتھ، بلکہِ یِمو یچھ اقداماتو سۭتۍ چھِ کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز بھارتس خلاف نفرتس منٛز مزید ہُرٮ۪ر پٲدٕ سپدان۔ کٲشِرۍ چھِ بھارتٕچہِ جبری غلٲمی نِش آزٲدی حٲصِل کرنہٕ حوالہٕ پُرعزم اور اَمی یژھِ تہٕ پژھِ سۭتۍ چھِ کٲشِرۍ تاحصوٗلِ آزٲدی پنٕنۍ جدوجہد جٲری تھٲوِتھ۔